اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ السلام علیکم گوٚبریو، اُمید چھِ زِ تُہۍ ٲسِو ٹھیٖک پٲٹھۍ۔ گوٚبریو، آز چھُ اَسہِ پَرُن، یہِ چھُ فٔسٹ کلاسُک اُردو مضموٗن۔ اُردو عنوان سون چھُ آز سیٖن پر دو حرفی الفاظ۔ گوٚبریو، آز جوڑوکھ أسۍ سیٖنَس سۭتۍ مُختٔلِف حرف تہٕ بَناوو أسۍ سیٖنَس پٮ۪ٹھ دو حرفی الفاظ۔ گوٚبریو، یَتھ پٮ۪ٹھ چھِ مےٚ کینٛہہ حرف تھٲومٕتۍ اَتھ سۭتۍ جوڑِتھ تہٕ أسۍ بَناوو یِمنٕے پٮ۪ٹھ لفظ۔ گوٚبریو، سیٖنَس رَلاوو الف سۭتۍ، یہِ بَنہِ سا۔ سیٖنَس رَلاوو بے سۭتۍ، یہِ بَنہِ سَب۔ سیٖنَس رَلاوو جیٖم سۭتۍ، یہِ بَنہِ سَچ۔ سیٖنَس رَلاوو کھایہِ سۭتۍ، یہِ بَنہِ سَکھ۔ گوٚبریو، سیٖنَس رَلاوو دال سۭتۍ، یہِ بَنہِ سَد۔ سیٖنَس رَلاوو رے سۭتۍ، یہِ بَنہِ سَر۔ سیٖنَس رَلاوو ڈے سۭتۍ، یہِ بَنہِ سَڈ۔ سیٖنَس رَلاوو طایہِ سۭتۍ، یہِ بَنہِ سَت۔ سیٖنَس رَلاوو عین سۭتۍ، یہِ بَنہِ سَہ۔ سیٖنَس رَلاوو کیف سۭتۍ، یہِ بَنہِ سَک۔ سیٖنَس رَلاوو گاف، یہِ بَنہِ سَگ۔ سیٖنَس رَلاوو لام سۭتۍ، یہِ بَنہِ سَل۔ سیٖنَس رَلاوو میٖم، سۭتۍ، یہِ بَنہِ سَم۔ یِتھَے پٲٹھۍ چھُ گوٚبریو، سیٖنَس رَلاوو نوٗن سۭتۍ، یہِ بَنہِ سَن۔ سیٖنَس رَلاوو واو سۭتۍ، یہِ بَنہِ سو۔ سیٖنَس رَلاوو ہے سۭتۍ، یہِ بَنہِ سَہ۔ سیٖنَس رَلاوو چھوٹی یے سۭتۍ، یہِ بَنہِ سی۔ سیٖنَس رَلاوو بٔڑی یے سۭتۍ، یہِ بَنہِ سے۔ گوٚبریو، بیٚیہِ اَکہِ لَٹہِ تھٲیِو تُہۍ نظر۔ سیٖن الف سا، سیٖن بے سَب، سیٖن جیٖم سَچ، سیٖن کھے سَکھ، سیٖن دال سَد، سیٖن رے سَر، سیٖن ڈے سَڈ، سیٖن طوے سَت، سیٖن عین سَہ، سیٖن کیف سَک، سیٖن گاف سَگ، سیٖن لام سَل، سیٖن میٖم سَم، سیٖن نوٗن سَن، سیٖن واو سو، سیٖن ہے سَہ، سیٖن یے سی، سیٖن بوٚڑ یے سے۔